سيدنا محمد وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين، واللعنة دائمة على أعدائهم أجمعين. أما بعد، قال الصادق عليه الصلاة والسلام: أحيوا أمرنا رحم الله من أحيا أمرنا، أهل البيت صلوات الله عليهم أجمعين. آز چھُ نیمہ شعبان، ولادت سعادت جناب بقیت اللہ الامام المہدی صلوات اللہ وسلامہ علیہ، یعنی روزِ عید۔ تمام مؤمنینن، مخلصینن، معتقدینن ہندس بارگاہس منٛز عید مبارک۔ اظہار عید، اظہار مسرت، اظہار سرور۔ دُنیاہس منٛز عید تہٕ تعبیرات عید، خوشی مناونٕکۍ یِم جٲیز طریٖقہٕ چھِ، تَتھ منٛز چھُ اکھ جٲیز طریٖقہٕ چراغاں۔ اکھ شخص حسب استطاعت، سُہ چھُ تعبیر خوشی مناوان، ییٚلہِ یہِ معاملہٕ آسہِ اہل بیت علیہم الصلوۃ والسلام ہُنٛد۔ کِتھ کٔنۍ پَزِ اَسہِ چراغاں کَرُن؟ اکھ شخص حسب استطاعت، یہِ چھُ قادر کہِ یہِ کَرِ اکھ شمع روشن، بیٚیِس شخصس چھِ استطاعت، یہِ ہیٚکہِ 10 کٔرِتھ۔ مگر کُنہِ تہِ حالتس منٛز أکِس مومنس، أمِس چھِ اظہار سرور کرُن، چاہے سُہ چراغاں کرِ یا بیٚیہِ طریٖقہٕ کرِ۔ یعنی یتھ شبس منٛز یُس معنویات انسان حٲصِل کرِ، سۄ عبادت چھِ سرور و خوشی۔ یتھ شبس یِم تہِ فضیلیت چھِ، یۄس تہِ یتھ شبس برکت چھِ، سُہ چھُ فقط تہٕ فقط بمناسبت ولادت جناب بقیت اللہ الامام المہدی علیہ الصلوۃ والسلام۔ یِمن بزرگوارن ہٕنٛز خوشی مناوٕنۍ، یہِ ولادت مناوٕنۍ۔ انسان کرِ غسل، امہِ پتہٕ کرِ سُہ احیاء ذکر محمد و آل محمد، تسبیحات، زیارت جناب حضرت ابا عبداللہ الحسین علیہ الصلوۃ والسلام، دعائے جوشن، دعائے کمیل، نماز جعفر طیار، نماز حضرت صاحب العصر و زمان صلوات اللہ علیہ۔ یِم عبادات، یِم اعمال دی انجام، مگر اتھ سۭتۍ سۭتۍ چھُ انسانس خۄش روزُن، خوشی ہُنٛد اظہار کرُن۔ یُس سون مقبرن پٮ۪ٹھ گژھُن، سون گرن یہِ شمع روشن کرٕنۍ، یہِ چھِ تعبیٖر اکھ۔ یہِ چھِ تعبیٖر کہِ أسۍ ہسا چھِ اعلان کران خوشی ہُنٛد، مسرتُک۔ آز چھُ یوم ولادت جناب بقیت اللہ الامام المہدی علیہ الصلوۃ والسلام۔ یِتھ کٔنۍ أسۍ وٕچھان چھِ، سُہ ٲسِن کربلائے معلیٰ، سُہ ٲسِن نجف اشرف، سُہ ٲسِن مشہد امام رضا صلوات اللہ وسلامہ علیہ، سُہ ٲسِن کاظمین شریفین یا بالخصوص سامرا، ہر کُنہِ یِم سٲنۍ مراکز چھِ، یِم تحت اشراف مراجع کرام چھِ، اتہِ چھِ باضٲبطہٕ چراغاں گژھان، اتہِ چھِ شمع روشن گژھان، اتہِ چھِ لُکھ احتفال و عید ہُنٛد اظہار کران۔ یُس تہِ شرعی دٲیرس منٛز ثٲبت چھُ، اکھ مومن، اتہِ چھُ سُہ حُر، اتہِ چھُ سُہ آزاد، سُہ کرِ تعبیر خوشی، تعبیر مسرت، پننِس گرس منٛز انہِ سُہ شیرینی، کینٛہہ مۄدُر چیٖز یا کانٛہہ تہِ کھٮ۪نہٕ چیٖز ییٚمہِ سۭتۍ تعبیر خوشی آسہِ گژھان، تہٕ انسان منایہِ یتھ دۄہس پٮ۪ٹھ عید، یتھ دۄہس پٮ۪ٹھ روزِ خۄش، یتھ شبس منٛز دِیہِ عبادات انجام، پننٮ۪ن امواتن تہٕ اسلافن ہٕنٛدٮ۪ن قبرستان۔